شاہس سۭتۍ تہِ ناوٕ شاہس سۭتۍ تہِ کر۔ دیوان نصیب بران نبی ما ذمہٕ وارو چھِم نقد دیارو دپان چھُم اکھ صرافہ، ییٚمِس ابو جعفر ٲسۍ وَنان، حیدر علی دستگیری علیہ الرحمہ داستانِ فی شگفتس منٛز وَنان، یا داستانِ دستگیری چھِ، اَتھ منٛز لیکھان، دَپان، أمِس اوس ابو جعفر ناو۔ ابو جعفر اوس اکھ صرافہ، یہِ اوس قرض دِوان، قرضِ حسن۔ ییٚلہِ دِوان، نٔسی وۄزُم اوس دِوان۔ دَپان اوس، اَمیُک ذِمہٕ وار چھُ أمِس پانہٕ جناب علی۔ السلام علیکم۔ وۄنۍ بٔنِتھ آس وقتا پایس پُش، بٔنِتھ آس وقتا۔ گردش ایام یہ۔ ییٚلہِ وقتن گراے کٔر، ییٚلہِ وقتن گراے کٔر، بٔنِتھ آس وقتا پایس پُش، بٔنِتھ آس وقتا۔ وقتن کٔر گراے۔ گاو نادار تہٕ دُشمنو گاو نادار۔ ہٮ۪تس دِنہِ پانے ہٮ۪تس۔ یِمو کٔر پانَس کیٛاہ؟ دوٚپُکھ، ؤلِو، أسۍ کَرٕ کینٛہہ نفر جمع پانَے۔ بیٚیہِ وَنَے سُہ وَنے، کٔرِکھ پانَے نفر۔ دوٚپُس، گژھ، تُہۍ گٔژھِو أمِس قرضَس۔ دوٚپُس، شیرِ خۄداے سٕنٛدِ ناوٕ دِ قرضَن۔ گوٚو نادار تہٕ دُشمنو، گوٚو نادار۔ واپس چھُس نہٕ کٕہٕنۍ دِوان۔ ییٚلہِ یِمن باسیو پونٛسہٕ ہا مۄکلے، وۄنۍ سوٗنٛچُکھ لوٗکھ، ہے گٔژھِو، یہِ اوس وَنان، مےٚ چھُ سٮ۪ٹھاہ پونٛسہٕ، مےٚ چھِ کھٕرمَن ہار، مےٚ چھِ سٮ۪ٹھاہ بٔرِتھ۔ تَلہ وۄنۍ گٔژھِوُس وٕگراے۔ وۄنۍ ییٚلہِ وٕگراے گژھان، کانٛہہ چھُس گژھان، ہے، اَسہِ حظ گوٚژھ قرضِ حسن، یہِ نہٕ دِتھٕے ہٮ۪کان۔ وۄنۍ گٔیَس ییٚلہِ نہٕ دِتھٕے ہٮ۪کان، یِمو لاجَس پامہٕ دِنہِ۔ ژےٚ اوسُکھ وَنان، اَسہِ چھُ زٲمِن مولا۔ ژےٚ اوسُکھ وَنان، مےٚ چھُ زٲمِن مولا۔ ہے، آز کَتہِ چھُے سُہ زٲمِن؟ آز کَتہِ چھُے علی مرتضیٰ؟ عزادارو، أمِس لاجَکھ وۄنۍ پامہٕ دِنہِ۔ کیٛاہ ووٚنہَس؟ دوٚپہَس، حل کر وٕگرٲے شاہَس، حل کر وٕگرٲے۔ لیوٚکھُت روزنامہٕ، یَس نہٕ ناوٕ لیوٚکھُت۔ ژےٚ لیوٚکھُت نہٕ علی مرتضیٰ سٕنٛدِ ناوٕ۔ تَلہ گژھ وٕگرایہِ شیرِ خۄدایَس۔ خۄدایا، شفیع المے مُشکِل کُشا۔ اگر یَتھ مجلِسہِ منٛز کٲنٛسہِ مُشکِل آ، خۄدایا، تَسٕنٛدۍ مُشکِل کر آسان، تَسٕنٛدۍ مُشکِل کر آسان۔ ؤلِو پَنٕنۍ مُشکِل ترٛٲوۍزٮ۪س برٛونٛہہ کَنہِ۔ آلو کَرو شیرِ خۄدایَس، حل کر وٕگرٲے شاہَس، حل کر وٕگرٲے۔ ژےٚ چھُتھ نا روزنامہٕ لیوٚکھمُت؟ ہے، بہٕ وَنے، بہٕ وَنے، بہٕ وَنے، کیٛازِ نہٕ عزادارو؟ ییٚمہِ مجلِسہِ ہُنٛد زٲمِن چھُ وٕنکٮ۪س علی مرتضیٰ۔ وٕنکٮ۪س آسہِ نہٕ آمُت تاج دیٖدار لاگنہِ علی مرتضیٰ۔ ؤلِو پَنٕنۍ پَنٕنۍ عرضی ترٛاووس برٛونٛہہ کَنہِ۔ پَنٕنۍ پَنٕنۍ حاجات ترٛاووس برٛونٛہہ کَنہِ۔ آلو کَرو شیرِ خۄدایَس، حل کر وٕگرٲے۔ بیٚیہِ وَنَے کیٛاہ ضروٗرت؟ ہے ؤنِو عزادارو، خۄدایا، شفیع چھُے مُشکِل کُشا، شفیع چھُے علی مرتضیٰ علیہ السلام۔ یَس چھُ مُشکِل، تَسٕنٛدۍ مُشکِل کر آسان۔ واریاہو بٮ۪مارو چھُ التماس کوٚرمُت۔ توقع التماس گاہ۔ معبودا وسیلہٕ در چھُے بیمارِ کربلا۔ امام سجاد علیہ السلام بیمارن بخش شفا، بیمار دارن بخش شفا۔ حل کر وٕگرٲے شاہَس، حل کر وٕگرٲے۔ ابو جعفر، بہٕ وَنَے زُو، بہٕ وَنَے زُو۔ مٲلِک لٔگۍ جناب زہرا۔ گژھ، وٕگراے، کٔمِس؟ شیرِ خۄدایَس۔ ژےٚ چھُتھ نا روزنامہٕ لیوٚکھمُت تٔمۍ سٕنٛدے ناوٕ؟ کٲنٛسہِ ہُنٛد ناو نہٕ۔ ییٚمِس تہِ دِوان، دَپان، مےٚ چھُ زٲمِن مولا۔ اَکُے خط، اَکُے ناو، علی مرتضیٰ سُنٛد۔ مُشکِل کُشا سُنٛد ناو لیوٚکھمُت۔ تھوٚد۔ وۄنۍ ییٚلہِ پونٛسہٕ مۄکلیس، یِمو دوٚپُس، اگر ژےٚ وگرٲے چھے کٲنٛسہِ کَرٕنۍ، ژٕ گژھ مولانس۔ ژٕ گژھ۔ ہے، تیٚلہِ اگر ہے، ژےٚ چھے پتہ یہِ کوتاہ تانہٕ چھُ، وَن اَکہِ لَٹہِ۔ ضربِ زبان چھُ سخت آسان، ضربِ شمشیر چھُ سہل۔ یہِ ووٚن امام سجاد علیہ السلامس۔ ییٚلہِ ظٲلِم تٔمِس ٲسۍ نا پرٛژھان پتہٕ، یِم ٲسۍ تٔمِس پاوٕ دِوان۔ اَسہِ بوٗز، یِم ٲسِس وَنان، ظٲلِم ٲسۍ یِوان، دَپان ٲسِس، اَسہِ بوٗز، تۄہہِ چھُو حضرت عباسَس پاوٕ۔ یہِ ٲسۍ پاوٕ دِوان۔ امام سجاد وَنان، دوٚپُن، ہے، ضربِ حضرت عباس سٕنٛدِ پاوٕ باسے نہٕ مےٚ سخت کینٛہہ، مگر یِم حظ چھِ پاوٕ دِوان۔ یہِ ضربِ زبان حظ چھِ سخت آسان۔ ہلکار وغیرہ۔ مٲلِک لٔگۍتو جناب زہرا۔ مٲلِک لٔگۍتو حضرت زہرا۔ جناب زہرا کٔرۍتو یہِ پَرُن قبوٗل۔ ییٚلہِ پَمپ لاجہِ ہَس دِنہِ، أمۍ کوٚر آلو۔ کٔمِس؟ ییٚمۍ سٕنٛز اُمید۔ اَسہِ چھِ نا اُمید۔ أمۍ تہِ کوٚر آلو۔ ؤلِو، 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 ؤلِو۔ ییٚلہِ پام لاجہِ ہَس دِنہِ، أمۍ کوٚر وَدان وَدان آلو۔ کِتھ کٔنۍ چھُ آلو کران؟ رَسہٕ رَسہٕ، تُہۍ بوٗزِو سون۔ اَدٕ اوس وَدان یا شاہ دَپان یا ملالَے چھُم نہٕ دیارَن ہُنٛد گژھان ذرا ملال۔ مالُک چھُم نہٕ پھیران، دیارَن ہُنٛد چھُم نہٕ پھیران۔ تیٚلہِ اما سن کران چھم ضربِ زبان۔ بُتھ کیٛاہ دِمہٕ بہٕ؟ اکھ میانہِ، یِم چھِ مےٚ پامہٕ دِوان۔ اکھ میانہِ میٲنۍ پامَے دِہن سہل اوس۔ مگر یِم چھِ وَنان، ژٕ اوسُکھ وَنان، اَسہِ چھُ زٲمِن مولا۔ ژٕ اوسُکھ وَنان، اَسہِ چھُ زٲمِن علی مرتضیٰ۔ آز کَتہِ چھُ علی مرتضیٰ؟ آز گژھکھ نا وٕگرایہِ خۄدایَس؟ آز گژھکھ نا پننہِ علی مرتضیٰ آسن؟ دَپان ییٚلہِ وَدان وَدان کوٚرُن نا آلو عزادارو، ؤلِو أسۍ تہِ چھِ آمٕتۍ، أسۍ تہِ کَروس آلو وَدان وَدان۔ پَنٕنۍ پَنٕنۍ مُشکِل ترٛٲوِتھ برونٛہہ کَنہِ۔ ییٚلہِ آلو کوٚرُن، أمِس کیٛاہ گوٚو؟ دان پیٚیہِ أمِس زۄلہٕ۔ رٲژ اَکہِ پیٚیَس زۄلہٕ۔ رٲژ مُشکِل کُشا لاگٮ۪س مٲلِک۔ آلو کرو شیرِ خۄدایَس۔ خۄدا۔ ژٕ وَن اَسہِ، اَتھ زَنہِ منٛز ہا چھُ پِشاب گژھان۔ ؤلِو پَنٕنۍ پَنٕنۍ مُشکِل ترٛٲوِتھ برٛونٛہہ کَنہِ۔ دۄنوَے بے قرار۔ علی مرتضیٰ وٕچھُن بے قرار۔ رسول عربی بے قرار۔ ییٚلہِ محبس چھُنہ مُشکِل یِوان، ییٚلہِ محبس مُشکِل یِوان چھُ، بے قرار چھُ گژھان علی مرتضیٰ، بے قرار چھُ گژھان رسول خدا، بے قرار گژھان فاطمہ زہرا۔ رسول عربی اوس دعا آسان کران یِہنٛدِ خٲطرٕ۔ استغفر لذنبی۔ مولا ییٚلہِ بے قرار وٕچھُن، ییٚلہِ جناب رسول عربی بے قرار وٕچھُن، مگر یہِ کیٛاہ تھانہِ وَنان؟ تاجدار وَنان مولاہَس، کیٛاہ چھُس وَنان؟ جناب اوس دَپان شاہَس۔ جناب۔ مۄکلاوٕ ہنا، یا علی مۄکلاوٕ ہنا۔ ییٚلہِ محبس مُشکِلا یِوان، ییٚلہِ محبس مُشکِلا یِوان، خٲبۍ آس تاجدار، خٲبۍ آس مولا۔ عزادارو، بس ووٚن امام حسین کٔرِو زیارت قبوٗل۔ آمین۔ علی مرتضیٰ سٕنٛدِ قبرِ پٮ۪ٹھ آسہِ ووتمُت امام حسین، تٔمِس آسہِ آلو کرُن۔ وٕنکٮ۪س آسہِ بٔڈِ بب سٕنٛدِ قبرِ وِدا کوٚرمُت، کوٚرمُت آسہِ مسجدِ وِدا، درٛامُت آسہِ امام حسین علیہ السلام۔ امام حسین کٔرۍتو پنُن قبوٗل، جناب زہرا کٔرۍتو یہِ پنُن قبوٗل۔ سٲری ونان، یُس شاہ کران محبن ہُنٛد قرض اوس ادا کران، دپان، تٔسۍ کوٚر مٲلِس ظُلم۔ ہاے ہاے بلایہِ جہالت۔ کوٚر ویران قۄدرتُک خزیٖنہٕ دارو، ییٚلہِ یارو۔ یس امام حسینس مۄہرِ نبوتس پٮ۪ٹھ پاے تھاوان اوس شاہ، دپان، تس مۄہر وٕچھِتھ رویا کربلا پہہِ ضربہِ رارا۔ اکھ اکھ ضرب یِوان، امام حسین آلو کران، گاہے بٔڈِ بابس آلو، گاہے شیرِ خدایس آلو، گاہے بٔڈِ بابس آلو، گاہے وفادارس آلو۔ ہے مالک لگہِ نو جناب زہرا۔ ییٚلہِ سر جدا کوٚر شُمرِ لگہِ نا، سادن دیُت حُکُم کیٛاہ؟ دوٚپنکھ، دِیِو کھِمن نار۔ ییٚلہِ کھِمن نار لوٚگ، دپان یُتھ نار لوٚگ، زٔمیٖن گٔیہِ ترٛام، زٔمیٖن گٔیہِ ترٛام۔ معصوٗمن کڑان خۭمہٕ پتہٕ خۭمہٕ حضرت زینب۔ جناب زینب خۭمہٕ خۭمہٕ پھیران۔ عزادارو، ییٚلہِ اَکہِ خۭمہٕ منٛزٕ درٛایہِ حضرت زینب، تانۍ کیٛاہ گوٚو؟ تانۍ ووٚتھ پِشان ژھرٛٹھ دِل منٛز۔ دَپان، کٔمۍ تام رٔٹۍ پاے، کٔمۍ تام رٔٹۍ پاے، نارٕکۍ پٮ۪وان۔ کُس تام پاے رَٹان حضرت زینبس۔ جناب زینب چھَنا مرگن ٹوکر۔ ووٚتھ پِشان ژھرٛٹھ دِوان، کُلِتھ ناد، کھۄر رٔٹِس أکۍ اَڑٕ کٔلی، کھۄر رٔٹِس أکۍ اَڑٕ کٔلی، ووٚتھ پِشان ژھرٛٹھ دِوان، ووٚتھ پِشان۔ یہِ کٔمۍ تام پاے رٔٹ، حضرت زینب نظر ترٛاوان۔ ہے، یہِ کٔمۍ سا پاے رٔٹ مےٚ؟ اَتہِ کُس وُچھُن؟ اَتہِ وُچھُن امام حسین ٹٲٹھ۔ حضرت سکینہ پاے رٔٹ۔ ووٚتھ پِشان۔ اَتہِ کُس وُچھُن؟ اَتہِ وُچھُن امام حسین ٹٲٹھ بُتھ۔ ہے فقیٖر، جاے اَلہٕ جاے، مےٚ ہا گوٚژھ کھہہ۔ ییٚلہِ وُچھُن، اَتہِ وُچھُن امام حسین ٹٲٹھ بُتھ۔ حضرت سکینہ پاے رٔٹِتھ کیٛاہ چھَس وَنان؟ دوٚپنَس، پۄپھ دیدیا، نارن زیر أنۍ پۄپھ دیدی۔ کورِ وٲلۍ چھِنا یَتھ مجلِس منٛز؟ مےٚ چھُ یقیٖن اکھ اکھ کورِ مول تُلہِ نَرِ۔ لیلہٕ کرو جناب سکینس سۭتۍ۔ دسوانہٕ کڑ تام، تژر سۭتۍ، تژر سۭتۍ، پۄپھ دیدِ دٔدِم کُلی، نوم رۄب سٕنٛدِ دسوانہٕ حضرت سکینہ یاد پیمٕژ، یِمن چھنا جناب زینب سٕنٛز اسیری یاد پیمٕژ۔ مےٚ حظ چھُ یقیٖن، اکھ اکھ کورِ مولا تُلہِ نرِ، پوٚپھ دَدِ نوم رب سٕنٛدِ دستہٕ۔ بِہِو زٕ دۄہ اَکہِ لَٹہِ پَتہٕ۔ بَس، بَس، مٲلِک لَگیو۔ مےٚ چھُ ذٲکِر بیٛاکھ، بَس۔ ہے، بہٕ وَنَے سُہ، بہٕ وَنَے سُہ، بہٕ وَنَے سُہ۔ بہٕ وَنَے سُہ، بہٕ وَنَے سُہ۔ بیٚیہِ وَنَے، بیٚیہِ وَنَے، بیٚیہِ وَنَے۔ اَکہِ لَٹہِ بیٚیہِ وَنَے، اَکہِ لَٹہِ بیٚیہِ وَنَے، اَکہِ لَٹہِ بیٚیہِ وَنَے۔ ہے، جناب سکینہ سۭتۍ ہا کَرو لیل۔ نوم رب سٕنٛدِ دستہٕ۔ بس، بس، امام حسین کٔرۍتو قبوٗل۔ حضرت زہرا کٔرۍتو قبوٗل۔ بس، بس، اَکہِ لَٹہِ بِہِو پَتھر، اَکہِ لَٹہِ بِہِو پَتھر۔ بس، عزادارو، اللہ تعالیٰ تھٲیِن سلامت ذٲکرس، بوزان ٲسِو۔ امام سجاد آسہِ بٔڑِ بب سٕنٛدِ قبرِ پٮ۪ٹھ، سُہ آسہِ مدیٖنس منٛز ژامُت، بٔڑِ بب سٕنٛدِ قبرِ پٮ۪ٹھ آسہِ آمُت۔ امام زین العابدین آسہِ آلو دِوان، خۄدایا، شفیع چھی بیمارِ کربلا، وسیلہٕ در چھی امام سجاد علیہ السلام۔ یتھ مجلس منٛز چھِ بیمار، یتھ مجلس منٛز چھِ بیمار دار۔ خۄدایا، پرٛٮ۪تھ بیمارس بخش شفا، پرٛٮ۪تھ بیمار دارس بخش شفا۔ امام سجادس سۭتۍ بس اکھ آلو دِمو۔ ییٚلہِ روضۂ رسولس منٛز ژاو، ییٚلہِ بٔڑِ بب سٕنٛدِ قبرِ پٮ۪ٹھ ژاو امام سجاد، کیٛازِ ییٚلہِ امام حسین مدینہٕ درٛایو نا، سُہ تہِ ژایو گۄڈٕ بٔڑِ ببس وِدا کرنہِ۔ آز آو امام سجاد واپس۔ ییٚلہِ امام سجاد آو، یہِ تہِ ژاو گۄڈٕ بٔڑِ بب سٕنٛدِ قبرِ پٮ۪ٹھ۔ ییٚلہِ روضۂ رسولس منٛز ژاو، سلام کٔرٕن، دوٚپنس، یا خیر الانام، کیٛاہ ووٚنس، کیٛاہ ووٚنس؟ ہے، چھا کانٛہہ بیمارا؟ مےٚ چھُ یہِ اکھ اکھ بیمار کرِ آلو۔ بیمارِ کربلاہس سۭتۍ کرو آلو۔ کیٛاہ ووٚنس؟ دوٚپنس، بٔڑِ بب، وَن۔